سُپر ہِٹس 93.5 ریڈ FM، میں رئیس ہوں، شام کا شو سن رہے ہیں آپ JK 935۔ یِتھ کٔنۍ زَن مےٚ اِشارٕ تۄہہِ دیُت کہ میرے ساتھ اسٹوڈیو میں آج کے اس شام کے شو پر ایک مہمان ہوں گے۔ She is the daughter of the soil. یِمو چھِ پٔزۍ پٲٹھۍ سۄ کٲم کٔرمٕژ، وٕنہِ تہِ چھِ کران، تَتھ فیٖلڈَس سۭتۍ چھِ جُڑِتھ، ییٚمہِ سۭتۍ سون کٲشُر کلچر، سون ٹریڈِشن، خاص کر سٲنۍ زبان زِندٕ چھےٚ، موجوٗد چھےٚ تہٕ خۄشوٕنۍ چھےٚ۔ آواز کی دنیا کے ساتھ جڑے ہیں، نہیں، نہیں، ریڈیو کے ساتھ نہیں جڑے، یہ آواز کی دنیا کے ساتھ جڑے ہیں، یہ موسیقی کے ساتھ جڑی ہیں اور انہوں نے اس موسیقی کے فیلڈ میں، اس میوزک کے فیلڈ میں نہ صرف اپنا نام کمایا ہے بلکہ اس کشمیر کا نام بھی روشن کیا ہے۔ وۄنۍ ؤنۍ زِ استقبال سٲنِس مہمانس۔ مےٚ سۭتۍ وٕنکیٚس سٹوڈیوس منٛز بِہِتھ نیرجا پنڈت جی، میوزک انڈسٹری میں ایک بڑا نام۔ ان کی زندگی کے بارے میں بہت کچھ جاننا ہے۔ یتھ سفرس منٛز روٗزِو تُہۍ مےٚ سۭتۍ ہمراہ، وٕچھِو کوٗتاہ خوٗبصوٗرت روزِ یہِ سفر۔ وۄنۍ ؤنۍ زِ استقبال پننِس مہمانس۔ آداب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ نیرجا جی، تۄہہِ کوٚڑوٕ ٹایم، تۄہہِ کوٚڑوٕ وقت، تُہۍ آیوٕ سون سٹوڈیو 93.5 ریڈ FM۔ میانہِ طرفہٕ تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ رئیس صٲب، تۄہہِ کوٚروٕ مےٚ دعوت، تۄہہِ دیُتوٕ مےٚ موقعہٕ ییٚتٮ۪تھ یِنہٕ خٲطرٕ پننِس سٹوڈیوَس منٛز تہٕ کَتھ باتھ کرنہٕ خٲطرٕ۔ یقیٖن مٲنِو تُہۍ، مےٚ چھُ سٮ۪ٹھاہ خوشی سپدان، مسرت سپدان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کٲشِر پٲٹھی مےٚ اورٕ تہِ گیسٹ آسہِ۔ بِلکُل۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ میچھر پننہِ اَتھ کٲشرِ لینٛگویج منٛز، یہِ چھُنہٕ بیٚیہِ کُنی لینٛگویج کُنہِ جایہِ، کُنہِ جایہِ، بِلکُل، بِلکُل، صحیح کَتھ چھِ۔ یہِ چھَس بہٕ تہِ وَنان کہِ یہِ چھُ، یہِ بھاشا، یۄس یہِ لینٛگویج سٲنۍ چھِ، یہِ بَنہِ نہٕ کُنہِ جایہِ۔ پوٗرٕ وٲلڈَس منٛز بہٕ چھَس گژھان نٮ۪بَر تہِ، پروگرام کَران، کانسٲرٹس کَران، مگر یُس مےٚ پننیار باسان چھُ پننہِ بھاشایہِ منٛز، پننہِ لینٛگویج منٛز، سُہ چھُنہٕ کُنہِ جایہِ۔ یِم زَن وٕنکیٚس سٲری بوزَن وٲلۍ آسَن، تِمو آسہِ یہِ ناو کنیکٹ تہِ کوٚرمُت، تِم آسَن زانان تہِ واریاہ لُکھ، گۄڈٕ تۄہہِ کُس زانہِ نہٕ کٔشیٖرِ منٛز، تہٕ واریاہ آسَن تِم تہِ، یِم آسَن پانہٕ ؤنۍ وٕنکیٚس کَتھ کَران، تا یہِ ہا ٲس ہمساے ییٚتہِ روزان۔ بِلکُل۔ بہٕ گژھٕ ہا تٔتھۍ دورَس منٛز واپس، ییٚمہِ ساتہٕ نیرجا جی ییٚتہِ ٲسۍ لۄکچارَس منٛز، کَتہِ ٲسوٕ تُہۍ روزان، پَلیوٕ بَڑیوٕ کَتہِ؟ بہٕ چھَس پامپرٕچ۔ واہ واہ۔ پامپر، ییٚتہِ زَن ڈسٹرکٹ تیٚلہِ۔ I belong to South Kashmir. ہاں، تہٕ بہٕ چھَس تَمہِ جایہِ ہِنٛز ییٚتٮ۪تھ زَن کۄنٛگ چھُ مشہوٗر۔ واہ واہ۔ اَسہِ تہِ ٲسۍ کۄنٛگہٕ باغ۔ بہٕ چھَس تَمہِ جایہِ ہِنٛز ییٚتہِ زَن حبہ خاتوٗن تہِ چھِ تَتہِ بِلانٛگ کَران۔ کیا بات ہے۔ بہٕ چھَس تَمہِ جایہِ ییٚتہِ زَن للیشوری تہِ چھِ۔ اِنفیکٹ ٲسٕس بہٕ تٔتھۍ محلَس منٛز روزان ییٚتہِ زَن للیشوری ہُنٛد سُہ ترٛاگ اوس، لل ترٛاگ ٲسۍ تَتھ وَنان۔ لل ترٛاگ، آ، یَس۔ أسۍ ٲسۍ گژھان تَتھ لل ترٛاگَس پٮ۪ٹھ، ٲسۍ تَتہِ کَران پرٛارتھنا، پوٗجا، جو بھی ٲسۍ پننہِ جایہِ اوس وِشواس، فیتھ۔ تۄہہِ اوسوٕ لۄکچار پٮ۪ٹھ میوٗزِکَس سۭتۍ کانٛہہ فیملی بیک گراوُنٛڈ اَتھ رِلیٹِڈ؟ فیملی بیک گراوُنٛڈ وَنہٕ نہٕ بہٕ، میٛٲنۍ مَدَر چھِ بَڑٕ جان گٮ۪وان، میٛٲنۍ نانۍ ٲس بَڑٕ جان گٮ۪وان، واہ واہ۔ ماتامالٕچ نانۍ۔ مےٚ آو تَتی پٮ۪ٹھ یہِ وراثتس منٛز میوٗزِک۔ اچھا، یہِ چھُ جیٖنزَن منٛز۔ آ، پَتہٕ ییٚلہِ میٛٲنۍ مَدَر ٲس گٮ۪وان پنٛنٮ۪ن فیملی فنٛگشَنَن منٛز، ٲسۍ تُمبکھ نٲر وایان راتَس، مٲنٛزِ رٲژ دۄہ گٮ۪وان ٲس سۄ، بہٕ ٲسٕس أمِس وٕچھان آسان، نوٹِس کَران، فالو کَران تٔمِس۔ پَتہٕ ٲسٕس تُمبکھ نٲر کوٗشِش کَران، واریاہ لۄکٕٹ ٲسٕس بہٕ، مگر بہٕ ٲسٕس تٔمِس فالو کَران، وٕچھان تٔمۍ سُنٛد یہِ کِتھ کٔنۍ چھِ وَنان، کیٛاہ چھِ وَنان۔ وارٕ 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 اوس مےٚ تہِ شاید قۄدرَتَن لیوٗکھمُت أتھۍ سۭتۍ کَنیکٹ گژھُن، تہٕ مےٚ کوٚر یہِ ایڈاپٹ میوٗزِک سَبجَکٹ۔ بہٕ ٲسٕس پَتہٕ گٮ۪وان، یِم زَن تَمہِ ساتہٕ ٲسۍ تَتھ دورَس منٛز سٲنۍ یِم زَن سیٖنیَر سِنٛگٲرٕس چھِ، بہٕ چھَس تِمَن سارنٕے پَنُن گُروٗ مانان، واہ واہ۔ وۄستاد مانان۔ تَتھ منٛز چھِ شمیٖم آزاد جی، کیلاش مہرا سادھوٗ جی چھِ، آرتی تِکوٗ جی چھِ، واریاہ سِنٛگٲرٕس، وِجے ملا صٲب ٲسۍ، صوفی صٲب ٲسۍ، غلام نبی شیخ صٲب۔ تَمہِ زمانہٕ 70sس منٛز، ییٚمہِ ساتہٕ بہٕ واریاہ لۄکٕٹ ٲسٕس، سکوٗل لیولہِ پٮ۪ٹھ، بہٕ آسہٕ ترٛیٚیِمہِ ژوٗرمہِ پَران، بہٕ ٲسٕس یِم ریڈیوہَس پٮ۪ٹھ یِہِنٛدۍ بٲتھ بوزان۔ تَتھ اوس کارَن یہِ کہِ یِہُنٛد یہِ سٹایل، یِم کَمپوزِشَنٕز، تَمہِ ساتہٕ ریولیوٗشَن اوس میوٗزِکَس آمُت، سُہ اوس سورُے بھجن سوپوری جی ٲسۍ مےٚ گُروٗ تہِ چھِ، کیا بات۔ تِم چھِ مےٚ گُروٗ بھٲے تہِ۔ تِمو اوس یہِ ریولیوٗشَن اوٚنمُت تَمہِ ساتہٕ ریڈیو کشمیٖر ٲسۍ تِمو غزلَن منٛز تھوڑا سا نوٚو، نیا پن، نویر اوٚنمُت۔ نویر اوٚنمُت، ییٚمہِ سۭتۍ میٛٲنۍ جنریشن گٔے، بہٕ وَنہٕ پَنٕنۍ ایٚکٕسپیٖریَنٕس کہِ مےٚ آو اِنٹرٛسٹ، بہٕ ٲسٕس بوزان بے دردٕ دادِ چانہِ سوٗر ہو، بہٕ ٲسٕس کران، بہٕ ٲسٕس سُہ فالو کران، گٮ۪ونٕچ کوٗشِش کران۔ بہٕ ٲسٕس بوزان شمیٖم جی ہُنٛد ژٕ یِوان روشہِ چھُکھ، رسول میٖر صٲبُن کلام۔ تِم کَمپوزِشَنٕز آسہٕ تِژھ اَٹریکٹِو، بہٕ وَنہٕ پَننُے کہِ بہٕ گٔیَس تِمو سۭتۍ واریاہ ٹُوٲرڈٕس میوٗزِک، باسیو مےٚ کہِ آ، بِلکُل، بہٕ ٲسٕس پَتہٕ تِم گٮ۪وان، تِم بٲتھ تِہِنٛدۍ سٲری۔ بہٕ وٲژٕس کالیج، 81س منٛز چھَس بہٕ PUCیَس پَران تہٕ مےٚ کوٚر ریڈیوَس منٛز دیُت مےٚ آڈِشَن۔ آڈِشَن تہٕ بہٕ گٔیَس پاس۔ پَتہٕ ٲسٕس بہٕ ایز کورل سِنٛگَر گۄڈٕ گٮ۪وان جنرل سٔروِس۔ اچھا۔ بیٚیہِ کوٚر مےٚ یوٗوا وانی ہُنٛد پاس، تَتہِ ٲسٕس گٮ۪وان غزلہٕ، سولو سِنٛگِنٛگ۔ اچھا۔ تو ایسے دھیرے دھیرے وارٕ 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 گٔے اٮ۪نٹرٛی۔ ییٚمہِ دۄہ مےٚ گۄڈٕنِچ رِکاڈِنٛگ چھِ کٔرمٕژ ایز کورل سِنٛگَر، مطلب، بہٕ ٲسٕس، کیلاش جی ہُنٛد گۄڈٕنیُک بٲتھ چھُ۔ بہٕ چھَس تَمہِ دۄہ، بہٕ وٲژٕس سیوٚدُے سۄرگَس منٛز۔ مطلب، مےٚ گوٚو سُہ ڈرٛیٖم پوٗرٕ، یُس بہٕ سونٛچان ٲسٕس لۄکچارَس کہِ بہٕ ہٮ۪کا کُنہِ ساتہٕ یِمَن وٕچھِتھ تہِ، بہٕ ہٮ۪کا ریڈیوَس منٛز گیٚوِتھ۔ ییٚمہِ دۄہ مےٚ تٔمِس سۭتۍ کورس گیوٚو، مےٚ اوس تَمہِ دۄہ چھَنہٕ مےٚ نیٚنٛدرٕے آمٕژ راتَس، آوُٹ آف ایٚکسایٹمٮ۪نٛٹ۔ آپ چھِ وٕنکٮ۪ن 93.5 ریڈ FM، واپس یِمو۔ نیرجا پنڈت جی چھِ مےٚ سۭتۍ وٕنکٮ۪س سٹوڈیوَس۔ لوٹ کر آتے ہیں۔ بریک۔ سپر ہٹس 93.5 ریڈ FM، میں رئیس ہوں، شام کا شو سن رہے ہیں آپ JK 935۔ یہِ محفل چھِ وٕنکٮ۪س سٮ۪ٹھاہ خاص، سٮ۪ٹھاہ اہم، تِکیازِ گیسٹ، مین مہمانٕے چھِ اہم۔ ڈاٹر آف the soil, سانہِ کٔشیٖرِ ہٕنٛز سۄ کوٗر، ییٚمۍ زَن ناو نیشنو نہ صرف پَنُن بلکہِ کٔشیٖرِ ہُنٛد، نہ صرف ییٚتہِ نیٚبرٕ بلکہِ انٹرنیشنل لیولہِ پٮ۪ٹھ۔ میرے ساتھ ابھی اسٹوڈیو میں بالکل میرے سامنے بیٹھی ہیں نیرجا پنڈت جی، یِمو زَن میوٗزک انڈسٹری منٛز خاص کر کٲشرِس میوٗزکس لول بوٚر اور اس میوٗزک انڈسٹری میں ایک نام کمایا۔ نیرجا جی، أسۍ ٲسۍ کَتھ کران میوٗزکس رِلیٹڈ، تُہنٛدِس تَتھ زندگی ہٕنٛدِس سفرس مُتعلق ٲسۍ أسۍ کَتھ کران۔ تُہۍ ٲسِو وَنان کہِ ییٚمہِ ساتہٕ تُہۍ کیلاش مہرا جی سۭتۍ ٲسِو کورسس منٛز گٮ۪وان، پَتہٕ آو تۄہہِ زندگی منٛز سُہ تہِ اکھ وقت ییٚمہِ ساتہٕ تۄہہِ اِنڈِپٮ۪نڈنٹلی گٮ۪وُن سٹارٹ کوٚروٕ۔ سُہ چھُ اکھ شرٛے گژھان میٲنِس گُروٗ جیَس پنڈت بھجن سوپوری جی کو۔ اَسہِ اوس کالجس منٛز اکھ اِوٮ۪نٛٹ، مولانا آزاد روڈ چھُ مےٚ پوٚرمُت کالج۔ MA road. ہاں، تہٕ تَتہِ اوس اکھ اوپیرا اَسہِ، سُہ اوس میوٗزِکل اوپیرا۔ تَتھ منٛز اوس پنڈت بھجن سوپوری جی بُک آمٕتۍ کرنہٕ ایز میوٗزِک کمپوزر۔ اوکے۔ تَمِکۍ بٲتھ ٲسۍ، تِم ٲسۍ 15-16 بٲتھ۔ أسۍ ٲسۍ وۄنۍ پَنُن گرُپ کورٮ۪ن ہُنٛد، میٛانہِ فرٛٮ۪نٛڈٕس تہِ آسہٕ، یِم زَن میوٗزِک ڈِپارٹمٮ۪نٛٹٕکۍ ٲسۍ۔ ہُپٲرۍ ٲسۍ نہٕ أسۍ ریڈیو گژھان، ایز کورس کے لیے ٲسۍ گژھانٕے۔ بیٚیہِ اوس مےٚ یہِ کوٚرمُت پاس یوٗوا وانی سٔروِس۔ تَپٲرۍ تہِ ٲسٕس بہٕ غزلہٕ وزلہٕ رِکارڈ کران تہٕ سولو سِنٛگِنٛگ ٲس مےٚ چلانٕے۔ پَتہٕ آیہِ یِم کالج، یِمو کوٚر نوٹِس کۄس کۄس آواز چھِ ٹھیٖک، یِمو دِتۍ اَسہِ سولو بٲتھ۔ اچھا۔ تَتھ اوپیراہَس خٲطرٕ۔ اوکے۔ ہُپٲرۍ تہِ ٲس پَتہ تِمَن، کیٛازِ تِمَے ٲسۍ پرٛوڈیوٗسَر میوٗزِک تَمہِ ساتہٕ ریڈیوَس منٛز۔ تو تِمنٕے اَنڈَر ٲس یِم رِکارڈِنٛگٕس سَپدان تَمہِ ساتہٕ۔ تہٕ تِمو کوٚر میون نوٹِس تہٕ تِمو دیُت مےٚ سولو اَکھ۔ سُہ گیوٚو مےٚ گۄڈٕنٮ۪تھ تہٕ تِمو کٔرٕس بہٕ اَتھ منٛز، نا، ان کو لگا کہ نہ، یہ ہیٚکہِ گیٚوِتھ وۄنۍ solo. Before I could pass audition for general service, انہوں نے مجھے سولو گوانا شروع کیا جنرل سروس میں۔ واہ، واہ، کیا بات۔ تَمہِ پَتہٕ کوٚر مےٚ آڈِشَن، آفِشلی آڈِشَن پاس۔ مگر گۄڈٕنٮ۪تھٕے یُتھُے تِمَن باسیو کہِ نہ، أمِس منٛز چھُ کینٛہہ، تو لِٹرلی اَتھٕ رٔٹِتھ چھِ تِمو أسۍ آگے پَکنٲومٕتۍ۔ بہٕ وَنہٕ پَننُے خاص طور سے۔ اَسہِ اوس بوٚڑ گرُپ تَمہِ ساتہٕ، یِم زَن سِنٛگٲرٕس ٲسۍ ییٚتہِ ریڈیوَس منٛز گٮ۪وان، کورس تہِ ٲسۍ گٮ۪وان، پَتہٕ ٲسۍ سولو سِنٛگِنٛگ تہِ کَران۔ تو سب سے بڑا شرٛے دِمہٕ بہٕ تِمنٕے۔ بیٚیہِ ٲسۍ واریاہ وۄستاد اَسہِ میوٗزِک کمپوزٲرٕس ریڈیوَس منٛز تہِ، تَتھ منٛز ٲسۍ نصراللہ خان صٲب، تِم تہِ ٲسۍ مےٚ ایز گُڈ ایز وۄستادٕے۔ کیا بات۔ تِہِنٛدۍ چھِ مےٚ واریاہ بٲتھ گیٚمٕتۍ ریڈیوَس۔ تہٕ باقٕے تہِ ٲسۍ، اشرف صٲب ٲسۍ، غلام نبی شیخ صٲب ٲسۍ، تہٕ TK جلالی جی، کرشن لنگو جی، یِمن سارنٕے سۭتۍ چھِ واریاہ کٲم کٔرمٕژ۔ تو بس یہ سلسلہ چلتا رہا۔ چلتا رہا۔ ہاں۔ اور زندگی آگے بڑھتی گئی۔ بالکل۔ زندگی منٛز آو، یِتھ کٔنۍ تۄہہِ پانہٕ تہِ ووٚنوٕ وٕنۍ کہِ کٲشرِس چھُ آسان پتہٕ پڑھٲے مۄکلے، پتہٕ چھُ آسان خانٛدر۔ بالکل۔ پتہٕ آو تُہنٛدِ زندگی منٛز سُہ اکھ سٹیج ییٚتہِ تۄہہِ ووٚنوٕ کہِ وۄنۍ چھُ میریج تہِ گٔے مےٚ، میوٗزِک تھرٛوٗوٕے گٔے مےٚ میریج۔ اچھا۔ بالکل۔ سُہ یژھا بوزُن سُہ کِتھ کٔنۍ؟ او، مےٚ دوٗردرشنس ٲسٕس بہٕ رِکارڈِنٛگ کران، شوٗٹِنٛگ کران۔ تہٕ میٲنۍ ہسبنٛڈ تہِ چھِ، تۄہہِ چھو پتہٕے، تِم چھِ، he is a film maker۔ یس، یس، اشوک جی۔ تو وہ آئے تھے، کچھ پروجیکٹ تھا ان کا دوردرشن سری نگر کے ساتھ۔ تو ان کے دوست تھے، تَمہِ ساتہٕ اوس تٔمِس، تِم ٲسۍ سٹیشن ڈائریکٹر اشوک جیلخانی جی۔ ہاں، یس۔ تِم ٲسۍ ویری کلوز ٹو اشوک جی۔ تہٕ انہوں نے ان کو سجیسٹ کیا کہ اَسہِ چھِ یِتھ کٔنۍ آز شوٗٹِنٛگ رِکارڈِنٛگ، اگر ژےٚ باسی تو you can approach. تو میری شوٗٹِنٛگ رِکارڈِنٛگ چل رہی تھی سارا دن دوردرشن، مگر مےٚ چھَنہٕ پتہ کہ کانٛہہ چھُ مےٚ نوٹِس کران۔ تو وہ بوتھ میں بیٹھ کے پورا دن میری شوٗٹِنٛگ رِکارڈِنٛگ دیکھ رہے تھے۔ اچھا۔ وٕچھان ٲسۍ تہٕ پَتہٕ قۄدرٔتی نیچرلی پتہ نہیں وۄنۍ کیٛاہ باسیو تِمن، تہٕ انہوں نے میرا ایڈریس وہاں سے نکالا، کٔشیٖر ریڈیو نہ دوردرشن سے۔ اچھا۔ آفِشل ایڈریس ما زانن مےٚ یِتھ کٔنۍ۔ ایڈریس نیوٗکھ تَتہِ تہٕ پھر گٔیے اپنے گھر، تَتہِ ووٚنُکھ پننِس، پھوٗپھا جی اوس تِمن پۄپھوٗ، کہِ یِتھ کٔنۍ چھِ مےٚ وٕچھمٕژ، تُہۍ کٔرۍتو یہِ ایڈریس چھُ معلوٗم کٔرۍتو تُہۍ، بس یہاں سے پھر تاریں وہاں سے جڑ گئی۔ یہاں سے پھر وہ شادی کی بات چل پڑی۔ واہ، واہ، واہ۔ گرِ کِس بٲژ سُنٛد چھُ آسان واریاہ اِمپاٹنٹ اکھ رول اکھ۔ بالکل۔ بہٕ چھُس پانہٕ مانان کہِ اکھ بیک بون، اکھ سپورٹ آسُن چھُ واریاہ سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ۔ وٕنکٮ۪ن زَن چھَس بہٕ، اگر بہٕ وٕنکٮ۪ن تہِ چھَس بِہِتھ تۄہہِ برونٛٹھ کَنۍ، یا یِمَن ؤرِیَن منٛز یُس مےٚ سفر کٲشرِس منٛز، نان کشمیٖری چھُ چلوُنُے تَتہِ، بمبیہِ منٛز چھَس بہٕ وٕنکٮ۪ن، وہ تو سُہ کوٚر وۄنۍ واریاہ کٲفی کٲم کٔر، مگر اگر مےٚ کٲشُر برقرار روٗد، یہِ چھُ خٲلی شرٛے گژھان میٲنِس ہسبنڈس تہٕ میانہِ فیملی۔ کیا بات ہے۔ Because اگر نہٕ تِم مےٚ اینکریج کرہن تہٕ بہٕ ہٮ۪کہٕ ہا نہٕ یہِ آگے پکنٲوِتھ۔ کٲشُر ہٮ۪کہٕ نہٕ بہٕ آگے پکنٲوِتھ۔ اتھ پٮ۪ٹھ چھِ واریاہ کینٛہہ لگان، محنت تہِ چھِ، پونٛسہٕ ذٔریعہٕ تہِ چھُ، اِنویسٹمنٹ تہِ چھُ پٮ۪وان کَرٕنۍ واریاہ، because اگر کینٛہہ پرٛوڈَکٹ چھُ بَناوُن، وہ آپ کو اچھا ٹھیٖک پٲٹھۍ چھُ پٮ۪وان سُہ اَصٕل کوالٹی بَناوٕنۍ، یہِ نہٕ کہِ کچھ بھی کینٛہہ تہِ کوٚر رِکارڈ تہٕ کینٛہہ تہِ دیُت پبلِکَس۔ کچھ بھی کرنے کے لیے کچھ بھی چلے۔ نہ، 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 سُہ چھُنہٕ اَسہِ مِزاج یہِ، یوٚتام نہٕ أسۍ ٹھیٖک کَمپٕلیٖٹ اَصٕل پٲٹھۍ کَرو۔ کیا بات ہے۔ تہٕ سُہ چھُ اَسہِ پننہِ، because اَسہِ چھُنہ خوٗنَس منٛز یہِ۔ صحیح۔ بہٕ ہٮ۪کہٕ نہٕ کَمپرٛومایز کٔرِتھ۔ یوٚتام نہٕ مےٚ پوٗرٕ پانَس مطمئن گژھٕ کہِ یہِ چھُ پننِس گٮ۪ونَس منٛز یا پننِس میوٗزکَس منٛز، سُہ چھُ پَتہٕ قۄدرٔتی برونٛٹھ کَنہِ یۄس آڈینس چھِ، بِلکُل۔ تِمَن تہِ چھُ سُہ پَسنٛد یِوان۔ بِلکُل۔ تیٚلہِ ییٚلہِ مےٚ پَنُن آسہِ نا أنٛدرٕ لگاو، ڈیڈِکیشن، تیٚلہِ گژھِ سُہ سامنے والے، برونٛٹھ کَنہِ یُس آڈینس آسہِ، تٔمِس تہِ یی تیٚلہِ پَسنٛد۔ سُن رہے ہیں آپ 93.5 ریڈ FM، لوٹ کر آئیں گے، نیرجا پنڈت جی میرے ساتھ اسٹوڈیو میں۔ بجاتے رہو۔ سپر ہٹس 93.5 ریڈ FM، میں رئیس ہوں، شام کا شو سن رہے ہیں آپ JK 935۔ میرے ساتھ آج اسٹوڈیو میں ہیں نیرجا پنڈت جی، جنہوں نے کشمیری میوزک، کشمیری لینگویج، اس ہیریٹیج، اس کلچر کو پریزرو کرنے میں بہت بڑا کنٹریبیوشن دیا ہے۔ ان کے بہت سارے البمز ہیں، میوزیکل البمز ہیں۔ انہوں نے اپنے کیریئر کی شروعات ریڈیو کشمیر سے کی ہے اور ابھی ایک بہت بڑا نام ہے میوزک انڈسٹری میں۔ ہماری خوش نصیبی کہ یہ ہمارے ساتھ اسٹوڈیو میں ابھی بیٹھی ہیں اور آج ہم کشمیری میوزک کو، اس انڈسٹری کو یاد کر رہے ہیں، ان کے سفر میں ان کے ہمراہ چلنے کی کوشش کر رہے ہیں، ہم بھی کچھ سیکھنے کی کوشش کر رہے ہیں۔ نیرجا جی، میوزک انڈسٹری متعلق چھِ أسۍ کتھ کران۔ میں ایک آرٹسٹ کی بات کرنا چاہوں گا۔ وٕنکیٚس بدلیو وقت، وٕنکیٚس چھُ ٹیکنالوجی ہُنٛد زمانہٕ۔ برونٛہہ اوس آسان آرٹسٹ، سُہ اوس آسان پیاران، مےٚ کر پرٛژھن، مےٚ کر دِن انویٹیشن، مےٚ کر یی کانٛہہ، وہ ایک پلیٹ فارم کی تلاش میں رہتا ہے۔ حالانکہ بہت سارے آج بھی میں نے آرٹسٹ دیکھے نا، یِم زن وٕنکیٚس تہِ کریو چھِ آسان کران یا یِم زن تہِ وٕنکیٚس آسان پیاران، ہے وۄنۍ چھُنہٕ اَسہِ پرٛژھان کانٛہہ، ہے وۄنۍ چھُنہٕ کانٛہہ اَسہِ پلیٹ فارم دِوان۔ مجھے نہیں لگتا کہ آج کل کے ٹائم میں آپ کو کسی کو بولنے کی یا مانگنے کی ضرورت ہے کہ مجھے پلیٹ فارم دے دو۔ آپ کے ہاتھ میں ایک پلیٹ فارم ہے جو آپ کو دنیا کے کونے کونے سے جوڑ دیتا ہے۔ تۄہہِ چھُنہ باسان کہِ أکِس آرٹسٹس خٲطرٕ چھُ تَمہِ شیلہِ منٛز نٮ۪بر نیرُن ضروٗری، ایکسپلور کرُن پنُن پان ضروٗری؟ وٕچھ سا، یہِ چھُ قۄدرتُک نِیَم بدلاو۔ یُس دُنیا یُس بنیومُت چھُنہ قۄدرتن، یُس بنومُت چھُ پنُن سورُے یہِ سمسار یُس چھُنہ اَسہِ، اَتھ منٛز چھُ شروٗع پٮ۪ٹھٕے بدلاو آمُت۔ یہ ہمیشہ بدلے گا، سونچ بدلہِ، وِچار دھارا بدلہِ، یُس زن نٔو جنریشن چھِ، تِہنٛز تھاٹ پرٛوسیس بدلہِ۔ وۄنۍ زن چھِ تَتہِ انڈسٹری منٛزٕے، دیکھو، مےٚ تہِ چھِ گیٚمٕتۍ پلے بیک سنگنگ، میں نے بھی کی ہے واریاہن بٲتن منٛز۔ ترٛےٚ پکچر چھِ مےٚ کَرِمَژٕ ندیٖم شرٛون جی یَس سۭتۍ۔ ہاں، اکھ پکچر چھِ مےٚ کٔرمٕژ تِمن شمیٖر ٹنڈن جی، تِمن سۭتۍ، جتن للت جی، تِمن سۭتۍ چھِ مےٚ شوز کٔرمٕتۍ واریاہ، کانسٲرٹس۔ اوکے۔ بپی لہری، سمیٖر سین، دلیپ سین، تِمن سۭتۍ چھِ مےٚ واریاہ کٲم تہِ کٔرمٕژ، play back singing and regional films کَرِمَژ واریاہ۔ مطلب، یہِ چھُ اکھ سفر وَنہٕ بہٕ۔ مگر یُتھُے وۄنۍ بہٕ پننہِ میوٗزکُک چھَس سونٛچان، بہٕ چھَس دَپان، نہ، مےٚ چھِ گروتھ پَنٕنۍ کَرٕنۍ، مےٚ چھُنہ آگے بَڑُن، بہٕ ما روزٕ وۄنۍ تٔتی۔ پَتہٕ بدلیو اَکھ دور آو تیُتھ کہِ چینج گوٚو سورُے سینیریو۔ Because naturally یۄس جنریشن اَسہِ آیہِ، بَڑے، تَتھ منٛز چھُ میون نِکہٕ تہِ راج۔ یس، یس۔ تہٕ مطلب، بہٕ وَنہٕ، بدلہِ نا، بدلی قۄدرٔتی، سونٛچ بدلے تہٕ فِلم میکِنٛگ تہِ بدلے، میوٗزِک تہِ بدلیو، چینجز آیہِ۔ یُس زَن وۄنۍ أزِچ جنریشن، بہٕ وَنہٕ تِمن دقیانوٗسی خیال کَرٕ بہٕ تِمن سۭتۍ اظہار، تِمن تَرِ نہٕ سُہ فِکری بِچارٮ۪ن، because تِم چھِنہٕ تَمہِ ایراہٕکی چھِنہٕ تِم، تِمن چھُ پریزنٹ جنریشن کے حساب سے آپ کو کٲم تہِ پَزِ کَرٕنۍ، بدلاو تہِ پَزِ اَنُن، پَنُن دٮ۪ماغ تہِ پَزِ بدلاوُن۔ تَمہِ سۭتۍ چھُ اَسہِ پانسٕے فٲیدٕ۔ ییٚلہِ أسۍ اَپگرٛیڈ کَرو پانَس، گٔے نا ٹیکنالوجی گٔے واریاہ ایڈوانس۔ اَتھس منٛز سارنٕے۔ ایگزیکٹلی، وٕنکیٚن چھُ سوشل میٖڈیاہُک دور، وٕنکیٚن ہٮ۪کو أسۍ کینٛہہ تہِ کریٹ کٔرِتھ۔ بے شک۔ برونٛٹھ ٲسٕس بہٕ کران، ییٚلہِ مےٚ البم چھِ کٔرمٕتۍ، تَمہِ ساتہٕ اوس مےٚ پٮ۪وان اِوٮ۪نٛٹ کریٹ کَرُن ٹُو رِلیٖز دٮ۪م۔ یِم زَن مےٚ کٲشِرۍ البم چھِ کٔرمٕتۍ، مےٚ چھِ کینٛہہ ڈِووشنَل تہِ کٔرمٕتۍ تَتہِ نا، تِمَن میوٗزِک ڈایریکٹرَن سۭتۍ، یا فِلمہِ، ریٖجنَل فِلمَن منٛز تہِ چھُ مےٚ، مےٚ چھُ ایم ایم کریٖم صٲب، تِمَن سۭتۍ چھِ مےٚ تیلگوٗ زٕ فِلمہٕ کَرِمَژٕ۔ ایسے کئی واریاہَن سۭتۍ چھِ کٲم گٔمٕژ۔ تَمہِ ساتہٕ اوس پٮ۪وان اَسہِ اِوٮ۪نٛٹ کَرُن کُنہِ ہالَس منٛز یا کُنہِ جایہِ پٮ۪وان اوس ویٚنیوٗ، تہٕ سُہ اوس تَمہِ حِسابہٕ۔ مگر وٕنکیٚن چھُ اَسہِ اَتھَس منٛزٕے سورُے، وٕنکیٚن چھِ أسۍ سورُے سوشل میٖڈیاہَس پٮ۪ٹھ کران رِلیٖز۔ بِلکُل۔ مۄکلیو سُہ دور تہِ، وہ آمنے سامنے والا دور تہِ مۄکلیو۔ ختم۔ مطلب بدلے گا، چینجز یِن۔ وۄنۍ چھِ أسۍ کران، وۄنۍ ییٚلہِ أسۍ یہِ رِلیٖز چھُ آسان کرُن، وۄنۍ چھِ أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ رِلیٖز کران۔ ریٖسٮ۪نٛٹلی اوس مےٚ تھوٚومُت اکھ سیٖریٖز بنوومُت سازِ کشمیٖر۔ اس کا پرپز یہی تھا، یِم زن مےٚ بٲتھ چھِ میٲنۍ آڈیو بٲتھ، تِمن کوٚر مےٚ ویٖڈیو، کیازِ بہٕ چھَس وٕچھان ییٚتِکۍ چھِ مےٚ سٮ۪ٹھاہ لول بران میٲنِس میوٗزکَس۔ سُہ وٕچھِتھ دوٚپ مےٚ، نہ، بہٕ کرٕ کینٛہہ۔ تۄہہِ کٔروٕ شُرٮ۪ن ہٕنٛز کَتھ۔ میٲنِس ذہنَس منٛز آو راج جی۔ اَسہِ چھُ پٔتمہِ لٹہِ یُس پروجیکٹ اوس، ان کا وہ گانا ہم بار بار چلاتے۔ میٲنِس شوَس منٛز آسہِ تقریباً دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ چلان راجہِ یُن، نازنیٖن، نازنیٖن، ہاں، ہاں، یہِ چھِ مُلاقات۔ بِلکُل۔ اور تب کیسی خوشی ہوئی آپ کو جب اتنے بڑے پلیٹ فارم پہ اور اتنا بڑا وہ، it was a viral, it was everywhere. Exactly. میٲنۍ کوٗشِش چھِ ہمیشہِ یی روٗزمٕژ، ییٚلہِ بہٕ سیٖریَلَن منٛز گٮ۪وان تہِ ٲسٕس، 90sس منٛز، ییٚمہِ ساتہٕ نا سیٖریَلٕز کہِ ٹایٹل سانٛگ ٲسۍ بَنان تَمہِ ساتہٕ، تہٕ بہٕ ٲسٕس، کوٗشِش ٲس میٲنۍ یِہے روزان کہِ بہٕ چھَس، وۄنۍ ٲسۍ نا مےٚ تَتہِ تہِ ٲسۍ تِم دَپان، یہِ چھِ کٔشیٖرِ ہِنٛز، کٲشُر میوٗزِک گوٚژھ اِنٹرٛڈیوٗس گژھُن کُنہِ نَتہٕ کُنہِ جایہِ۔ مےٚ چھِ میوٗلمُت ایوارڈ تہِ for playback singing title songs کے لیے، یِم زَن کٔشیٖرِ سۭتۍ کَنیکشَن اوس تَتھ۔ اوکے۔ کٲشِر میوٗزِکَس سۭتۍ بیسڈ ٲس۔ تو کوٗشِش ٲس یِہے روزان کہِ سون میوٗزِک گوٚژھ واتُن اَتھ پلیٹ فارمَس تام۔ پَتہٕ ووت وۄنۍ سلیٖم سلیمان، پریزنٹ، وَنہٕ بہٕ، پریزنٹ سینیریو جو ہے، سلیٖم سلیمان کا البم، یہِ چھُ، it's a huge production. وہ مطلب آؤٹ آف، وہ آپ سمجھ سکتے ہو۔ کامن نفرس ترِ نہٕ فکرِ کہِ اَمیُک لیول کیٛاہ چھِ۔ وہاں پہ بھی ہم پیچھے ان کو بولتے رہے ہیں، because اب ان کے ساتھ کلوز ناتا رہا ہے۔ تہٕ أسۍ ٲسۍ دَپان کٲشُر میوٗزِک گوٚژھ اَتھ پٮ۪ٹھ تہِ یُن۔ تو اشوک جی نے بھی ان کو کافی بار کوٚرنکھ رِکویسٹ کہِ تُہۍ کٔرِو کٲشرِس پٮ۪ٹھ تہِ نا کانسنٹریٹ کم سے کم۔ Because تِہُنٛد میوٗزِک البم یُس چھُ، بھوٗمی چھُ تِمو ناوٕے تھوٚومُت، تَتھ منٛز چھِ تِم ڈِووشنل تہِ، تَتھ منٛز کوٚر تِمو اِنٹرٛڈیوٗس فوک میوٗزِک تہِ۔ وۄنۍ أسۍ یُتھُے فوک بوٗز اَسہِ، أسۍ ٲسۍ دَپان وۄنۍ گوٚژھ کٲشُر تہِ گژھُن۔ تہٕ لکیٖلی تِمو کوٚر تَتھ پٮ۪ٹھ عمل، تِمو دیُت اَسہِ موقعہٕ۔ پَتہٕ کٔرٕس بہٕ تِمو اَتھ منٛز شٲمِل کہِ ژٕ بوزناو اَسہِ کٲشُر میوٗزِک۔ سُہ تہِ، تہٕ پٕلس ژٕ وَن اَسہِ کَم آرٹِسٹ چھِ کٔشیٖرِ ہِنٛدۍ یِم أسۍ اِنٹرٛڈیوٗس ہٮ۪کوکھ کٔرِتھ یَتھ منٛز۔ تہٕ سۄ چھِ تِہِنٛز بٔڑی می۔ تہٕ سلیٖمَن ووٚن تٔمِس نہ، ژٕ تہٕ یہِ جنریشن، گۄڈٕنِچ جنریشن، پہلے والی جنریشن، یہِ کَرو أسۍ کامبِنیشن۔ تہٕ تِمو کوٚر پَتہٕ نوٗر صٲب کوٚرُکھ پَتہٕ، نوٗر صٲب کوٚرُکھ سِلیکٹ، کوٚرُکھ پانَے آڈِشن، جو بھی یہِ تہِ وۄنۍ تِمَن باسیو، بَنیو سُہ بٲتھ۔ مگر تَتھ منٛز ٲس یِہوٚے کوٗشِش کہِ بٲتھ گژھِ نہٕ مَرُن۔ بس پھر پَتہٕ چھو تۄہہِ، پَتہٕ یُتھُے وۄنۍ یِمو کِرٛییٹ کوٚر یہِ بٲتھ، یہِ ووت خبر کَتھ لیولہِ پٮ۪ٹھ۔ ہم نے بہت بار چلایا 93.5 ریڈ FM پر۔ اگر آپ یہ پھر سے سننا چاہیں گے، آپ کے لیے، ضروٗر، ضروٗر۔ تُہنٛدِ خٲطرٕ تہِ کرو أسۍ یہِ پلے۔ یس، ضروٗر، ضروٗر۔ راج پنڈت، نور محمد کی بیوٹیفل وائس میں کمال کے یہ ووکلز، سلیم سلیمان کا music, this one coming to you. نازنیٖن یارٕ میانہِ، یی چھُ مُلاقات۔ ذرا دیر بعد پورے ووکل سناؤں گا آپ کو، پورا گانا سنیں گے آپ ریڈ FM سے۔ یی چھُ مُلاقات۔ سن رہے ہیں آپ 93.5 ریڈ FM، loud کراتے ہیں۔ سپر ہٹس 93.5 ریڈ FM، میں رئیس ہوں، شام کا شو سن رہے ہیں آپ JK 935۔ Neerja पंडित जी मेरे साथ स्टूडियो में हैं अभी। आज हम कश्मीरी म्यूज़िक, कश्मीरी लैंग्वेज और इस कल्चर और ट्रेडिशन को ट्रिब्यूट दे रहे हैं। हम आज अपने कश्मीर के बारे में बात कर रहे हैं, यहाँ के म्यूज़िक के बारे में बात कर रहे हैं। काफ़ी इनका योगदान है, इनका काफ़ी कंट्रीब्यूशन है कश्मीरी म्यूज़िक के टुवर्ड्स, इस इंडस्ट्री के टुवर्ड्स। नीरजा جی، کٲشرِس میوٗزِکَس مُتعلِق چھِ أسۍ کَتھ کَران۔ بہٕ چھُس وَنان کہِ کٲشرِس میوٗزِکَس چھِ تِژھ اَکھ پننہِ جایہِ نا، یہِ چھُ تیوٗتاہ مۄدُر، میٖٹھ سٲنۍ یہِ لینٛگویج۔ گلوبلی گٔژھ کوٗشِش سپدٕنۍ یہِ میوٗزِک واریاہ برٛونٛہہ پَکناونَس۔ بِلکُل، بِلکُل گژھِ گژھُن۔ بہٕ تہِ چھَس گژھان جیسے USA، UK، Canada, باقین جاین، ییٚتہِ زَن اَسہِ کٲشِر برادٔری چھِ، تِم چھِ بُلاوان مےٚ۔ تَتھ منٛز چھِ KOA، Kashmiri overseas association چھِ۔ اوکے۔ تِمو چھَس بہٕ واریاہ لَٹہِ بُلٲومٕژ، thanks to them. تِم چھِ دِوان موقعہٕ کُنہِ ساتہٕ، بُلاوان چھِ تِم۔ پَتہٕ چھِ تَتہِ تِم ڈِفرنٛٹ ڈِفرنٛٹ سٹیٹَن منٛز ییٚتہِ ییٚتہِ کٲشِر چھِ، تِم کَران پروگرام تَتہِ۔ تہٕ میٛٲنۍ تہِ چھِ کوٗشِش یی روزان کہِ سون کٲشُر میوٗزِک گوٚژھ ہر طرفہٕ واتُن اور اچھے لیول پہ، بَجہِ لیولہِ پٮ۪ٹھ۔ تو ضروٗر ہونا چاہیے، ہونا چاہیے۔ بس کوٗشِش میٛانہِ طرفہٕ چھَس بہٕ ہمیشہِ یی وَنان کہِ بہٕ چھَس نہٕ وٕچھان کٔمۍ کیٛاہ کوٚر، کٔمۍ کیٛاہ کوٚر، بہٕ چھَس پنٛنِس ٹرٛیکَس پٮ۪ٹھ پَکان۔ بہٕ چھَس دَپان، نہ، اگر میٛانہِ تھرٛوٗ کینٛہہ اَپلِفٹ گژھِ، کینٛہہ آگے نیرِ میوٗزِک سون، اَتھ بَنہِ جان پوچھر لَگہِ اَتھ بھاشایہِ، لینٛگویج، پٕلَس میوٗزِکَس، یُس یہِ ہیرِٹیج سٲنۍ چھَنہ، مےٚ باسے ییٖژاہ ویریشنز اَسہِ چھَنہ ٹرٛیڈِشنَل میوٗزِکَس منٛز، تیٖژاہ چھَنہٕ باقیَن ریٖجنَل لینٛگویجَن منٛز۔ اچھا۔ ریٖجنَل میوٗزِکَس منٛز۔ مےٚ چھُ راجستھانی فِلمَن منٛز تہِ واریاہ گیومُت، مگر تَتہِ چھَس بہٕ سُے سیم سٹایل چھُ مےٚ میلان تَتھ منٛز۔ یُس زَن سٲنِس کٲشرِس میوٗزِکَس منٛز چھِ، اَتھ منٛز چھِ واریاہ ڈِفرنٛٹ۔ اَتھ منٛز چھُ فوک میوٗزِک، چھَکٕر چھُ، روٚف چھُ، وَنوُن چھُ، بَٹہٕ وَنوُن چھُ اَکھ سٹایل، مُسلِم وَنوُن چھُ بیٛاکھ سٹایل۔ میوٗزِک چھُ سُے، پر سٹایل چھُ ڈِفرنٛٹ۔ ہاں، میوٗزِکَس چھَنہٕ کٕہٕنۍ کٔمی، سُہ چھُ سیم۔ یا اِوٕن بھجن، سانہِ لیلایہِ، یا یِم زَن نعتِ شریٖف، مےٚ چھِ نعتِ شریٖف تہِ واریاہ گیٚمٕتۍ ییٚتہِ۔ میٲنِس أکِس البمس منٛز تہِ چھُ یادٕ ووتُر۔ سُہ اوس شمیٖم جی، واریاہ پاپُلر نعت تِہنٛز، یا نبی پادن وندہے سر۔ یہِ البم اوس مےٚ کوٚرمُت نصر اللہ خان صٲبس ٹرٛبیوٗٹ، تہٕ تِمو اوس مےٚ یہِ سانٛگ دیُتمُت، ژٕ کر یِم بٲتھ رِکارڈ۔ تِمو اجازت ہٮ۪تھ چھُ مےٚ یہِ تَمہِ ساتہٕ یہِ البم کوٚرمُت، because بہٕ ٲسٕس یژھان تِمن ٹرٛبیوٗٹ دیُن میرے استاد کے ناتے۔ تہٕ مطلب ووٚنُم زَن ٹرٛیڈِشنلی میوٗزِکلی چھُ سیم، سُہ خٲلی چھِ بول چال منٛز اُدھر اِدھر، بس اُدھر پرٛیر۔ پَتہٕ چھُ اَسہِ صوٗفیانہ میوٗزِک، سُہ چھُ بیٛاکھ لیول اَسہِ میوٗزِکٕچ، یَتھ زَن أسۍ وَنان چھِ کلاسِکل میوٗزِک آف کشمیٖر۔ سۄ سِنٛگِنٛگ چھَو الگ، سۄ تُلہٕ ترٛاو چھَو الگ، تِم میوٗزِشَنز چھِ الگ۔ یہِ چھُ بیٛاکھ پیٹرن۔ بانٛڈٕ پٲتھٕر چھُ، مطلب کئی چیٖزیں ہیں یِم زَن اَسہِ میوٗزِکَس منٛز چھِ میلان۔ پَتہٕ چھِ غزل سِنٛگِنٛگ، غزلُک فارمیٹ چھُ الگ۔ واریاہ ویرایٹیٖز یِم زَن سٲنِس میوٗزِکَس منٛز چھِنہ، تِم چھَنہٕ مےٚ بیٚیہِ کُنہِ ریٖجنَل بھاشایہِ منٛز وٕچھمٕژ۔ اچھا، یوٗتاہ ٹایم ووت تۄہہِ ماشاء اللہ گٮ۪وان، یَتھ فیٖلڈَس سۭتۍ جُڑِتھ، لُکَن ہُنٛد محبت، لُکَن ہُنٛد پیار چھُ، کرٹِسزم کا کبھی شکار ہوئی آپ؟ مےٚ چھَنہٕ پَتہ، کَران تہِ ما آسَن، بہٕ درٛایَس نہ وۄنۍ پَتہٕ 88س منٛز نٮ۪بَر، تہٕ پَتہٕ چھَم نہٕ پَتہ پٔتۍ کِنۍ کیٛاہ ٲسۍ وَنان۔ مگر جہاں تک چھُ مےٚ خیال، وٕنیُک تام چھُ پیارٕے میوٗلمُت۔ بہٕ وَنہٕ نہٕ کہِ باقٕے چھَم نہٕ پَتہ کرٹِسزم، بہٕ چھَس نہٕ، اگر کَرَن تہِ کرٹِسزم، تور کُن چھِنہٕ أسۍ دھیانٕے دِوان۔ کیا بات ہے۔ اگر کَرَن تہِ۔ کنسٹرکٹیو کرٹِسزم کوتاہ ضروٗری چھُ أکِس آرٹسٹس؟ بہت ضروٗری ہے، بہت ضروٗری ہے۔ بہٕ کیٛاہ وَنو تۄہہِ، تُہۍ گٔژھِو حٲران۔ بہٕ چھَس پَنٕنۍ پانَے کرٹِک۔ میون مانُن چھُ، اگر بہٕ کانٛہہ کٲم چھَس کَران، یوٚتام نہٕ بہٕ سُہ 101، 110% ٹھیٖک کَرٕ، پٔرفیکٹ کَرٕ، توٚتام دِمہٕ نہٕ بہٕ سُہ نٮ۪بر پرٛوڈَکٹ۔ مےٚ گژھِ پانَس پانَے کرٹِسایز کَرٕنۍ۔ بہٕ چھَس نہٕ پانَس اَپُز وَنان کہِ ہاں، یہِ گوٚو مےٚ ٹھیٖک تہٕ گوٚو ٹھیٖک، روانی بات چھَس نہٕ بہٕ، کَتھ چھَس نہٕ بہٕ کَران۔ چھِنہ وَنان وۄنۍ، ہا گوٚو ٹھیٖک، وۄنۍ کیٛاہ چھُ، انیس بیس چھُنہٕ۔ میرا ماننا ہے انیس بیس بھی کیوں رکھنا ہے؟ سُہ گژھِ 100% گژھُن، تیٚلی چھُ رِزَلٹ تہِ جان یِوان، تیٚلی چھُ پَتہٕ ایپرِسیشَن تہِ میلان اَسہِ۔ کرٹِسزم چھُ ضروٗری، اگر نہٕ أسۍ پانَس، اَسہِ چھُ پانَس گۄڈٕ پانَے کرٹِسزم کَرُن، اس سے پہلے کہِ بیٛاکھ وَنہِ کینٛہہ، تیٚلی چھُ پٔرفیکشَن یِوان کامہِ منٛز۔ سن رہے ہیں آپ 93.5 ریڈ FM، لوٹ کر آئیں گے، بجاتے رہیں۔ سپر ہٹس 93.5 ریڈ FM، میں رئیس ہوں، شام کا شو سن رہے ہیں آپ JK 935۔ Neerja पंडित जी मेरे साथ स्टूडियो में हैं अभी। नीरजा जी के साथ ये मुलाकात के बस चंद लम्हात बचे हुए हैं और ये भी हम कैश करना ज़रूर चाहेंगे। नीरजा जी، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد، تُہۍ آیوٕ سون سٹوڈیو، واریاہ کَتھٕ کَرِ، واریاہ کَتھٕ روزٕ أتی، تِم کَرو اِنشاء اللہ بیٚیہِ ساتہٕ، ییٚمہِ ساتہٕ نصیٖبَس آسہِ، تَمہِ ساتہٕ کَرو أسۍ ضروٗر تِم کَتھٕ، یہِ سفر پَکناوو أسۍ بیٚیہِ ہَنا برٛونٛہہ پَہَن۔ مگر نیران نیران، وٕنکیٚس چھِ تۄہہِ گاڑٮ۪ن منٛز، گَرَن منٛز، دُکانَن پٮ۪ٹھ تمام لُکھ وٕنکیٚس بوزان۔ اَتھ منٛز چھِ تِم تہِ یِم زَن ایسپایرِنٛگ ینٛگسٹٲرٕس چھِ، یِمَن زَن میوٗزِکَس کُن لۄے خۄے چھِ۔ اَتھ منٛز چھِ تِم تہِ وٕنکیٚس یِم زَن یہِ میوٗزِک ؤری وادو پٮ۪ٹھ روٗد بوزان۔ بِلکُل۔ آرٹسٹ تہِ آسان وٕنکیٚس بوزان۔ سب کو کیا میسج دینا چاہیں گے، کیا کہنا چاہیں گے؟ بس یِم زَن میٲنۍ سیٖنیَر چھِ، تِمَن چھَس بہٕ سارنٕے سلام کران، آداب کران، نمسکار کران، رِگارڈٕس دِوان۔ یِم زَن وۄنۍ لۄکٕٹۍ چھِ یا یِم زَن میانہِ ایج گرُپٕکۍ چھِ، تِمَن تہِ چھَس بہٕ سٮ۪ٹھاہ پیار دِوان۔ پٕلَس یِم زَن وۄنۍ یَتھ کامہِ سۭتۍ جُڑِتھ چھِ، یہِ چھُ کرٛییٹِو کٲم، یَتھ منٛز چھُ اَسہِ پٮ۪وان ہمیشہِ کَنٹِنیوٗ، کٲشِر پٲٹھۍ وَنو، اَسہِ چھُ یہِ زِندگی منٛز اَکھ پارٹ آف لایف۔ یِتھ کٔنۍ أسۍ بَتہٕ چھِنہ کھٮ۪وان، تِتھ کٔنۍ چھُ اَسہِ اَکھ ٹایم ٹیبٕل بَناوُن کہِ اَسہِ چھُ اَتھ سۭتۍ کٲم لگاتار تھاوٕنۍ جٲری۔ کٲم مطلب سون پرٛٮ۪کٹِس، سون ہیٚچھُن۔ یوٚتام نہٕ مےٚ بیسِک ٹرٛینِنٛگ آسہِ، توٚتام ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ صحیح۔ سُہ گٔے تیٚلہِ أنِس مُش ہاوٕنۍ، کٲشِر پٲٹھۍ دَپان۔ بیسِک ٹرٛینِنٛگ چھِ بَڑٕ ضروٗری، فاوُنٛڈیشَن۔ آپ ایسے ہی یوٗٹیوٗبَس پٮ۪ٹھ اُس پہ اِس پہ ہٮ۪کو نہٕ أسۍ تِتھ کٔنۍ ٹیکنِکلی ہیٚچھِتھ۔ یُس أسۍ برونٛٹھ کَنہِ وۄستادَس برونٛٹھ کَنہِ چھِ أسۍ وٕچھان، سُہ چھُ پَتہٕ غلطی کَڑان، پَتہٕ چھُ سُہ سُدھاران سۄ غلطی سٲنۍ، سُہ تہِ چھُ بَڑٕ ضروٗری۔ آز کل چھُ ہِٹ کا زمانہ، وۄنۍ بَنے ییٖتیٛاہ فالووَر، وۄنۍ بَنے ییٖتۍ سَبسکرایبَر۔ مےٚ ووٚن راتھٕے أکۍ زَن، دوٚپُن، ہا، اَسہِ حظ چھِ ییٖتیٛاہ سَبسکرایبَر۔ مےٚ دوٚپُس، بہٕ وَنے اَکھ کَتھ بایا، مےٚ چھِ سۄ نہٕ تَتھ منٛز بِلیٖو کَران، سَبسکرایبَر کۭتیٛاہ چھِ مےٚ۔ بہٕ چھَس پرٛٮ۪کٹِکَل وٕچھان برونٛٹھ کَنہِ کیٛاہ چھَس بہٕ کَران۔ بہٕ چھَس پَننُے وَنہٕ، بہٕ وَنہٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد۔ بہٕ کیٛاہ چھَس کَران، بہٕ کۭژاہ جان کٲم چھَس کَران، مےٚ چھُ تَتھ ویلیوٗ باسان۔ سَبسکرایب کۭتیٛاہ چھِم، تَتھ چھَس نہٕ بہٕ مانان۔ فالووَر کۭتیٛاہ چھِم، سُہ تہِ چھَس نہٕ بہٕ بِلیٖو کَران۔ بہٕ تہِ چھَس سوشَل میٖڈیاہَس پٮ۪ٹھ، مےٚ چھُ تھوٚومُت یہِ سوشَل میٖڈیا کِس پٔرپَز سے پنٛنہِ میوٗزِکہٕ خٲطرٕ۔ مگر میون مانُن چھُ، اگر مےٚ کانٛہہ بٲتھ ترٛوو تَتھ پٮ۪ٹھ، اگر سُہ جان آسہِ، سُہ گژھِ پانَے پھیلہِ، سُہ واتہِ پانَے لوٗکَن تام۔ مےٚ گژھِ نہٕ ضوٚرَتھ پیوٚن وَنُن کہِ ہے، یَتھ کٔرِو نا کینٛژھا، یَتھ کٔرِو نا لایِک، یَتھ کٔرِو نا سَبسکرایب۔ وہ میں بِلیٖو نہیں کرتی ہوں۔ It's my personal، کیٛاہ پتہ بہٕ چھَس غلط وَنان، مےٚ چھَنہٕ تہِ پتہ، but this is my opinion کہِ اگر مےٚ جان پرٛوڈَکٹ دیُت، یہِ گژھِ پانَے پھٔہلہِ، یہِ گژھِ پانَے شِیر، یہِ گژھِ پانَے لایِک۔ اَتھ کَرَن، quality speaks. ایگزیکٹلی۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ Thank you so much. It was a wonderful evening and پٔزۍ پٲٹھۍ یَتھ وٕنکیٚس باسیو کہِ کٲشرِ لینگویج خٲطرٕ چھِ أسۍ کیٛاہ تام کران، کیٛاہ تام کوٗشِش چھِ کران، اور آپ سے مل کر مجھے بہت اچھا لگا۔ Same here. مےٚ تہِ باسے سٮ۪ٹھاہ، مےٚ باسیو بہٕ چھَس پنٛنِس گَرَس منٛز پنٛنِس برادَرَس سۭتۍ کَتھ کران۔ کیا بات۔ بَڑٕ جان لوٚگ مےٚ تہِ، خاص کر کٲشرِ لینگویج منٛز کَتھ کَرٕنۍ، پنٛنہِ ماتر بھاشایہِ منٛز کَتھ کَرٕنۍ، یُس زَن بَڑٕ ضروٗری چھُ۔ اور آپ سب کو بھی بہت بہت شکریہ، آپ ہمیں اتنا ڈھیر سارا پیار دیتے ہیں۔ Thank you, بہت بہت شکریہ۔ لوٹ کر آتے ہیں، میرا آپ کا ساتھ تو رات کے 9 بجے تک ہے۔ لوٹ کر آتے ہیں، آپ کو ذرا دیر بعد کہانی کی نگری میں لیے چلوں گا۔ آج بھی کمال کی کہانی سناؤں گا آپ کو۔ Stay home.